اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. پیارے بچوں، السلام علیکم ورحمۃ اللہ وبرکاتہ. میں آپ کا ٹیچر منظور احمد خان، گورنمنٹ مڈل اسکول اندر دجی نوگام زون ماور. آج 14 جولائی 2020 تیسری جماعت کے بچوں کے لیے انگریزی کی نصابی کتاب سے ماخوذ سبق پرپورشن ان آن انڈر پیش کرنے جا رہا ہے. پیارے بچوں، آج پڑھو اسیت یعنی ان کتت چھُ لگان، آن کتت چھُ لگان، انڈر کتت چھُ لگان. ان چھُ اکثر بیشتر لگان منٛز باغ، آن چھُ لگان ہیٚرِ کِنۍ، انڈر چھُ لگان تلکے. یعنی یہ چھُ اکھ سینٹینس دِتھ أسۍ پڑھو آز سینٹینس ٹایز آر ان دا باکس. ٹایز آر ان دا باکس. ٹایز میں گئی کھلون، دپان یِم چھِ أکِس باکسس منٛز. بُکٕز آر آن دا ٹیبل. بُکٕز چھِ کینٛہہ کِتاب چھِ تِم چھِ ٹیبلس پٮ۪ٹھ. آن اَتھ چھُ تَوَے آمُت آن. بُکٕز آر آن دا ٹیبل. یِتھَے کٔنۍ چھُ بیٛاکھ سینٹینس دا کیٹ از انڈر دا بیڈ. دا کیٹ از انڈر دا بیڈ. دپان یُس یہِ بِلی چھُ یہِ چھُ کَتھ تل؟ بیڈس تل. انڈر چھُ لگان انڈر میانے نیچے. یِتھَے کٔنۍ پَرو أسۍ باقٕے یِم سینٹینس یِمن شکلہٕ یورٕ دِتھ چھِ. دا ایگ از ان دا کپ. دا ایگ از ان دا کپ. ایگ میانے گوٚو انڈا. دپان یُس یہِ ٹھوٗل چھُ یہِ ہسا چھُ کپس منٛز. ان میانے گوٚو منٛز باغ، یہِ چھُ کپس منٛز. دا بال از آن دا باکس. دا بال از آن دا باکس. یُس ہسا بال چھُ سُہ چھُ کتھ پٮ۪ٹھ؟ باکسس پٮ۪ٹھ. أکِس چھُ باکسس پٮ۪ٹھ بال، اتھ چھُ آن لگان. دا بال از آن دا باکس. یِتھَے کٔنۍ چھُ دا ڈاگ از انڈر دا ٹیبل. ٹیبلس تل ہسا چھُ ڈاگ یعنی کُتا چھُ انڈر. انڈر میانے گوٚو نیچے. دا ڈاگ از انڈر دا ٹیبل. یہِ ہسا چھُ ٹیبلس تل. دا فلاورس آر ان دا باسکٹ. دپان پوش چھِ یِم فلاورس چھِ یِم چھِ کتھ منٛز؟ یعنی آر ان دا باسکٹ. یِم چھِ باسکٹس منٛز باغ، باسکٹس منٛز. توے چھُ اتھ ان آمُت، یہِ چھُ منٛز باغ. دا فلاورس آر ان دا باسکٹ. پتہٕ چھُ بیٛاکھ پوٗنٛژِم. دا کُلاک از آن دا ٹیبل. دا کُلاک از آن دا ٹیبل. کُلاک میانے گٔے گھڑی. دپان یہِ ہسا چھُ ٹیبلس پٮ۪ٹھ. دا کُلاک از آن دا ٹیبل. تہٕ یِتھَے کٔنۍ ہٮ۪کو أسۍ مختلف یعنی سینٹینس بنٲیِتھ یِمن منٛز کُنہِ جایہِ ان لگہِ، کُنہِ جایہِ آن لگہِ، کُنہِ جایہِ انڈر لگہِ. یعنی آز پٔرۍ اَسہِ یِم سینٹینس تہٕ مزیٖد پڑھو أسۍ بیٚیہِ. دا ایگ از ان دا کپ. دوٚیِم چھُ دا بال از آن دا باکس. ترٛیٚیِم چھُ دا ڈاگ از انڈر دا ٹیبل. ژوٗرِم چھُ دا فلاورس آر ان دا باسکٹ. تہٕ پوٗنٛژِم چھُ دا کُلاک از آن دا ٹیبل. تہٕ باقٕے سینٹینس پڑھو أسۍ بیٚکہِ ساتہٕ تہٕ شُکریہ.